ورحمۃ اللہ وبرکاتہ۔ یہِ چھِ اَسہِ پٔتمہِ ؤریِچ ٹاپ گرٛافٹِنٛگ کٔرمٕژ۔ یہِ چھِ، تُہۍ وٕچھِو کہِ مےٚ کَتٮ۪ن چھُ دیُتمُت کَٹ کُلِس۔ تُہۍ وٕچھِو کہِ بِلکُل وولمُت چھُ مےٚ بۄن کَٹ۔ کیٛازِ کہِ بہٕ زَن ترٛاوٕ ہا یِہوٚے کَٹ ییٚتہِ۔ ییٚتھٮ۪ن تہِ ٲس تِژٕے ہَن گٔرٕتھ کُلِس، ییٚتھٮ۪ن تہِ ٲس تِژٕے ہَن گٔرٕتھ۔ یہِ ہَن کَرے مےٚ تیٚلہِ ضایہِ۔ مےٚ کوٚر بِلکُل بۄنہٕ کَنہِ کَٹ۔ ییٚتہِ پٮ۪ٹھ اَسہِ کُلِس کُل اَنان چھِنہٕ فرٛوٗٹِنٛگ پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ زَن اَسہِ کُل بَناوُن چھُنہٕ اَسہِ، کُلِچ کَناپی ییٚتہِ پٮ۪ٹھ بَنان چھِ اَسہِ، بِلکُل ترٛوو مےٚ تَتی پٮ۪ٹھ کَٹ۔ مےٚ کوٚر نہٕ کُلِس ٹوٹل کِہیٖنۍ ضایہِ۔ ییٚلہِ بہٕ کَٹ ہیٚرٕ ترٛاوٕ ہا، تیٚلہِ گژھِ یہِ ہَن کُلِس ضایہِ۔ اکثر بیشتر چھِ وٕنکیٚن وٕچھان بہٕ، میٲنۍ بٲے، تِم چھِ کران کٲم، یِتھَے کُلٮ۪ن چھِ بناوان تِم ہوٚتہِ پٮ۪ٹھ باڈی۔ سُہ ہن چھِ گژھان ضایہِ، نتہٕ ٲسۍ یِمن کُلٮ۪ن تہِ وسان پانٛژھ پانٛژھ، شےٚ ستھ پیٹہِ آسہٕ وسان یِمن کُلٮ۪ن۔ یِم ٲسۍ تقریٖباً 7 فُٹ، 8 فُٹ ٲسۍ یِم ہایٹہِ پٮ۪ٹھ۔ تہٕ مگر مےٚ کوٚر نہٕ سۄ غلطی کینٛہہ، مےٚ ترٛوو نہٕ یِمن ہیٚرٕ کَٹ کینٛہہ۔ تُہۍ وٕچھِو کہِ ییٚمِچ کَناپی کَتہِ پٮ۪ٹھ بَنے۔ دِیِو حظ نظر، بِلکُل یَتھ چھُنہٕ ٹوٹل تہِ کِہیٖنۍ ضایہِ، ییٚتی پٮ۪ٹھ بَنے ییٚمِچ کَناپی۔ وۄنۍ ییٚلہِ ترٛاوو یِہوٚے کَٹ، ترٛاوہو بہٕ یہِ کہِ ییٚتہِ۔ یِہوٚے کَٹ اگر ترٛاوہو بہٕ ییٚتہِ، یہِ ہن گٔیے مےٚ ضایہِ۔ یہِ چھُ، یِم پویِنٛٹ چھِ تھاوٕنۍ خاص خیال۔ اگر بہٕ یہِ کَٹ ترٛاوہو بہٕ ییٚتہِ، مےٚ گٔیے یہِ ہن ضایہِ۔ وۄنۍ چھِ وَنان کینٛہہ نہ، اَتھ چھِ گژھان پرٛابلِم، نہ، بِلکُل چھِنہٕ گژھان پرٛابلِم کِہیٖنۍ تہِ۔ کیٛازِ اگر وٕچھو أسۍ پٕلانٹٕچ گٔرٕتھ، یوٚتام شیٖشہِ، ییٚتہِ ہیوٚر تہِ آسہِ یِژٕے۔ مےٚ ترٛوو کَٹ اَتھ تَتھ جایہِ، ییٚتہِ پٮ۪ٹھ اَسہِ لَگان چھِ اَسہِ کَناپی ضروٗرت۔ ییٚتی پٮ۪ٹھ بَنیٛاو یہِ فرٛوٗٹ۔ وٕچھِو حظ، بہٕ ہاوو تُہۍ۔ تُہۍ وٕچھِو کہِ کَمہِ طریٖقہٕ چھِ گرٛوتھ، کَمہِ آیہِ چھِ گٔمٕژ کُلٮ۪ن۔ وٕچھِو حظ، دِیِو حظ نظر۔ وٕچھِو حظ، بِلکُل ترٛٲومٕژ چھِ مےٚ بۄنہٕ کَٹ، ییٚتہِ پٮ۪ٹھ مےٚ ضروٗرت چھِ۔ دِیِو حظ نظر۔ وٕچھِو حظ، کُنہِ کُنہِ جایہِ کوٚر مےٚ اَکھ اَکھ پایوَن رِموٗو۔ دِیِو حظ نظر۔ یہِ چھِ زَڈ بۄن۔ دِیِو حظ نظر، کَمہِ آیہِ چھِ مےٚ بۄنہٕ ترٛٲومٕتۍ چھِ مےٚ۔ دِیِو حظ نظر۔ یِمَن چھُنہٕ ٹوٹل کِہیٖنۍ ضایہِ۔ وٕچھِو حظ۔ کیٛازِ ییٚتی پٮ۪ٹھ چھِ اَسہِ ضوٚرَتھ تہِ کَناپی، ییٚتی پٮ۪ٹھ یہِ فرٛوٗٹِنٛگ چھِ اَسہِ ییٚتی پٮ۪ٹھ ضوٚرَتھ۔ ییٚلہِ أسۍ یور ترٛاوو، یہِ ہَن گژھِ ضایہِ، یِم فُٹ 4 فُٹ برونٛہہ ضوٚرَتھ۔ یِمَن چیٖزَن ہُنٛد چھُ تھاوُن خیال اَسہِ کہِ ییٚلہِ نَو نِہال کُل آسہِ تہٕ اَسہِ چھِ کَرٕنۍ کوٗشِش بۄنہٕ پٮ۪ٹھَے کَرٕنۍ کوٗشِش یہِ حظ یہِ پایوَنٛد کَرنٕچ۔ دِیِو حظ نظر کَمہِ آیہِ چھِ یِم، زیادٕ ہیوٚر چھُنہٕ ترٛاوُن یِتھٮ۪ن کُلٮ۪ن کینٛہہ۔ یِم ٹِپٕس چھِ تھاوٕنۍ خیال تہٕ اَمہِ سۭتۍ گژھِ نہٕ اَسہِ ضایہِ تہِ جگہ اَتھ کُلِس کِہیٖنۍ تہِ۔